پننٮ۪ن چشمن کٔرۍزیو رٲچھ، پننِس عفتس کٔرۍزیو رٲچھ، پننِس جسمس کٔرۍزیو رٲچھ۔ جنتٕچ ضمانت چھُ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، ییٚلہِ أسۍ سیرت مبارک پران، سیرتس اندر چھِ اکھ خاتوٗن گُزریمٕژ، ییٚمِس ناو اوس اُمِ خلاد رضی اللہ تعالیٰ عنہا۔ اُمِ خلاد رضی اللہ تعالیٰ عنہا، أمۍ سٕے گُزریو جوان نیٚچُو، أمِس گُزریو جوان نیٚچُو، لیکن یہِ چھِ اَمہِ ساتہٕ تہِ باپردٕ۔ یعنی أمۍ کوٚر نہٕ حیاہَس سودا، یہِ موج چھِ اَمہِ ساتہٕ تہِ باحیا، یہِ چھِ باپردٕ یہِ موج۔ ییٚلہِ صحابۃ الکبار چھِ یہِ منظر وٕچھان، یِمو کوٚر تعجبُک اظہار، دوٚپُکھ، اُمِ خلاد چھِ وٕنکٮ۪ن تہِ باپردٕ موج۔ لیکن ییٚلہِ اُمِ خلادن یِم حالات بوٗزۍ، ییٚلہِ اُمِ خلادس گوشن یہِ کلام ووت، یہِ لٔجِکھ واپس وننہِ، اے میانیو بایو، کٲشِر پٲٹھۍ گوٚو، نیٚچوٗ راوُن چھُ سہل، نیٚچوٗ راوُن چھُ سہل، لیکن ماجہِ گژھِ نہٕ حیا راوُن۔ اُمِ خلادس چھُ یہِ سہل، أمِس روو نیٚچوٗ، لیکن اُمِ خلادس گژھِ نہٕ حیا راوُن۔ اُمت چٮ۪ن کورٮ۪ن درس۔ اور مسلمانو، أسۍ چھِ کٔشیٖرِ اندر روزان، آز چھِ اُمت چہِ کورِ، آز چھِ اُمت چہِ کورِ حقیٖر نظرو یِوان وٕچھنہٕ۔ یۄس اُمتٕچ کوٗر چھِ آز باپردٕ نیران، یۄس بُرقس اندر چھُ پنُن پان دِوان پیش کٔرِتھ، أمِس چھِ دپان، یہِ کٔرِہُن ایڈمِٹ درسگاہس اندر، یہِ کوٗر نیٖہُن دارالعلومس اندر، أمِس چھُنہٕ اجازت یونیورسٹی اندر اژنس، أمِس چھُنہٕ اجازت ہائر سیکنڈری اژن اژنس، أمِس چھُنہٕ اجازت، یہِ ہیٚکہِ نہٕ ہائی سکوٗلس اندر دٲخلہٕ نِتھ۔ یہِ چھُ پیٖروارِ ہُنٛد حال، یہِ چھُ کٔشیٖرِ ہُنٛد حال۔ آز چھُ اُمت چہِ کورِ یِوان وننہٕ، اے اُمت چہِ کورِ، ژےٚ یی یونیورسٹی دٲخلہٕ دِنہٕ، ژےٚ یی ہائی سکوٗلس اندر دٲخلہٕ دِنہٕ، ژےٚ یی ہائر سیکنڈری اندر دٲخلہٕ دِنہٕ، ییٚلہِ ژٕ بُرقہٕ تُلکھ تھوٚد، پنُن روے ہایکھ برسرِ بازار۔ مسلمانو، تُہۍ وٕچھِو کٔشیٖرِ ہُنٛد حال کیٛاہ چھُ۔ آز چھُ اُمت چہِ کورِ یِوان وننہٕ، کوٗرِ، ژےٚ اوٚنُتھ نِقاب، ژٕ چھکھ بُرقس اندر آمٕژ، چانہِ خٲطرٕ چھُنہٕ سکوٗل، چانہِ خٲطرٕ چھُ دارالعلوم، چانہِ خٲطرٕ چھُ سکوٗل، چانہِ خٲطرٕ چھُ درسگاہ۔ یہِ چھُ اُمت چٮ۪ن کورٮ۪ن یِوان وننہٕ۔ لیکن کوریو، مبارک بٲدی تِمن کورٮ۪ن، مبارک بٲدی ہٕنٛدۍ مستحق تِم خاندار، یِم پننٮ۪ن خاندارنٮ۪ن بُرقس پٮ۪ٹھ زور دِوان۔ مبارک بٲدی تِمن باین، یِم پننٮ۪ن بیٚنٮ۪ن زور بُرقس پٮ۪ٹھ دِوان۔ ییٚلہِ یِمن چیٖزن کرو رٲچھ، أتھۍ اندر چھُ حیا، أتھۍ اندر چھُ خٲر، أتھۍ اندر چھُ عافیت۔ یِہوٚے چھُ اصلاحِ معاشرہ، اَمی سۭتۍ بچو أسۍ۔ لیکن ونن وول ونن، پھیران چھِ کورِ سانہِ، وۄڈننہِ زن کٲفرانہِ۔ پھیران چھِ کورِ سانہِ، وۄڈننہِ زن کٲفرانہِ، زٲنِتھ تہِ زن غٲر زانہِ۔ ژٕے وَن تہٕ چھا مُسلمان؟ مُسلمان کوٗر، کٲشرِس مٲلۍ سٕنٛز کوٗر، أمۍ چھُ پننِس مستس نوٚو سٹایل تھوٚومُت۔ یتھ معاشرس اندر یِہوٚے چھِ یونیورسٹی اندر اَلو گژھان، یۄس کوٗر پنُن مستہٕ لنٛگ چھِ یلہٕ ترٛاوان، اور یہِ چھِ ٹھوٚر بنان تٔمِس کورِ، یۄس کوٗر باحیا چھِ، یۄس کوٗر دیندار کوٗر، یہِ چھِ ٹھوٚر بنان تٔمِس۔ اور مُسلمانو، امی ونن وول ونن، دپان، بے باک بنتِ مُسلمان، تٔمۍ نیوٗ حیہُک دامان۔ بے باک بنتِ مُسلمان، تٔمۍ نیوٗ حیہُک دامان۔ روحے بتول حٲران، ژٕے وَن تہٕ چھا مُسلمان؟ اُمت چہِ کورِ، یہِ چلی ییٚتہِ۔ تتہِ کُس بُتھ دِکھ حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا؟ تتہِ کُس بُتھ ہٮ۪تھ گژھکھ؟ تتہِ کُس کردار ہٮ۪تھ گژھکھ؟ تتہِ ما کرِہن پنُن مول تہِ خجل خار؟ تتہِ ما کرِہن بوے تہِ خجل خار؟ تتہِ ما منٛدچھایہن پنُن خاندار تہِ؟ کیازِ ییٚلہِ کوٗر آسہِ امہِ کردارٕچ، ییٚمِس کورِ بُرقہٕ کھران آسہِ، ییٚمِس کورِ پردٕ کھران آسہِ، اور مسلمانو، أسۍ چھِ زانان، ییٚلہِ محشر بپا سپدِ، یہِ چھُ پوٚز، آز چھِ گرمی زیادٕ چھنہٕ، لیکن یاد چھُ تھاوُن، ییٚلہِ محشر بپا سپدِ، ییٚلہِ نہٕ کانٛہہ یی کٲنٛسہِ بکار، ییٚلہِ نہٕ نیٚچُو مٲلِس، ییٚلہِ نہٕ کوٗر ماجہِ، ییٚلہِ سٲری آسن نفسی نفسی کران، سٲری آسن پریشان، اور فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، اتھ موقعس پٮ۪ٹھ یی اکھ اُمتُک نوجوان اننہٕ، اُمتُک نوجوان اننہٕ، اور أمِس یی عرشِ مجید کِس سایس تل جاے دِنہٕ۔ رسول کریمن فرمو صلی اللہ علیہ وسلمن، ییٚلہِ آفتاب آسہِ زیادٕ قریب، ییٚلہِ آفتاب آسہِ 1 میٖل، بلکہِ چھُ روایتن اندر، اگر اتھٕ تہِ پِلناوو، اتھٕ تہِ لگہِ آفتابس سۭتۍ، یوٗت آسہِ آفتاب قریب۔ فرمو رسول کریمن صلی اللہ علیہ وسلمن، سایہِ آسہِ نہٕ کٲنٛسہِ ہُنٛد، الا آسہِ عرشِ مجیدُک سایہِ۔ اتھ عرشِ مجید کِس سایس تل آسہِ سُہ نوجوان تہِ، ییٚمِس نوجوانس دُنیاہس منٛز کٲنٛسہِ خاتوٗنہِ، خوٗبصوٗرت کورِ دعوت آسہِ دِژمٕژ غلط کرنہٕ خٲطرٕ، تنہٲیی تہِ آسہِ، موقعہٕ تہِ آسہِ، حالات تہِ آسہِ، یِم سٲری چیٖز آسنہٕ باوجوٗد آسٮ۪س أمۍ نوجوانن ووٚنمُت، "انی اخاف اللہ۔" اے مےٚ دعوت دِنہٕ واجیٚنۍ خاتوٗن، اے مےٚ دعوت دِنہٕ واجیٚنۍ کوٗرِ، بہٕ چھُس یہِ کھوژان رب العالمینس، مےٚ چھُ رب العالمین سُنٛد بیٖم۔ فرمو رسول کریمن صلی اللہ علیہ وسلمن، أمِس نوجوانس آسہِ انعام، اعزاز، اکرام، عزت، یہِ آسہِ عرشِ مجید کِس سایس تل۔ یتھ معاشرس اندر أسۍ بسان چھِ، بحیثیت مسلمان چھِ اَسہِ ذمہٕ دٲری پنُن پان بچاوُن امہِ بے حیٲیی نِش، یۄس بے حیٲیی أسۍ وٕنکیٚس ژۄپٲرۍ گیراو چھِ کٔرِتھ۔ مسلمان چھُ ژۄپٲرۍ اتھ بے حیٲیی اندر آولنہٕ آمُت، اتھ اندر چھُ پنُن پان بچاوُن۔ اور انعام دِیس رب العالمین، اہنٛدِ خٲطرٕ چھُ عرشِ مجیدُک سایہِ تھوٚومُت رب العالمین۔